میرے پرِیہ شِکشارتھی بندھو، آداب، السلام علیکم، ست شری اکال، نمستے۔ مجھے امید ہے کہ آپ سب اور آپ کے گھر والے سب ٹھیک ٹھاک ہوں گے۔ تو اس مہاماری میں بچنے کے لیے بہت احتیاط رکھنے کی ضرورت ہے۔ تو آپ سب اپنے اپنے گھروں میں رہیے، احتیاط رکھیے۔ تو آز چھُ اَسہِ پَرُن وۄنۍ، أزیُک یُس اَسہِ سبجکٹ چھُ، کِتاب چھِ، سُہ چھِ کٲشِر کِتاب، نٔیمہِ جمٲژ ہٕنٛز۔ اَمیُک ٹاپِک چھُ کینٛہہ کٲشِرۍ تلمیح۔ کینٛہہ کٲشِرۍ تلمیح گٔے تِمہٕ، یِم کٲشرِس منٛز کینٛہہ واقعہ آسَن آمٕتۍ درٕج کرنہٕ، یِم گٔمٕتۍ آسَن۔ أتھۍ بارَس منٛز پَرو أسۍ آزٕ۔ کینٛہہ واقعہ چھِ اَسہِ یَتھ موضوٗعَس منٛز لیکھِتھ، یِم پَرو أسۍ آز۔ کینٛہہ کٲشِرۍ تلمیح۔ گۄڈنیُک یُس واقعہٕ چھُ، اَسہِ آسہِ بوٗزمُت پننٮ۪ن بُزرگن نِش تہِ یِمن واقعہٕ کِس بارس منٛز، یِم مشہوٗر چھِ۔ آگر بٹٕنۍ گاو۔ دپان، پتھ کالہِ اوس اکھ آگر بٹ ناوٕ اکھ شخص، یس شِکسن تہٕ آلژھۍ نال وولمُت اوس۔ تلمیحن چھِ أسۍ ونان واقعہٕ۔ شِکس ٲسۍ ونان، یہِ چھِ کٲشرِس منٛز ونان یہِ شِکس یا شِکس لد، یہِ چھُ غریٖب، غریٖبی۔ اتھ چھِ أسۍ کٲشرِس منٛز بیٛاکھ ناو۔ ییٚتٮ۪تھ چھُ اَسہِ آلُژ۔ آلُژ کیٛاہ گوٚو؟ آلُژ گوٚو کایُن، کٲم نہٕ کرنُک عادت۔ یُس مُشکِل سان تھوٚد وۄتھِ کٲم کرِ، آلُژ یِیَس، دِل آسٮ۪س نہٕ کٲم کرنس، بیٚہگُرٕے آسہِ۔ أمِس شخصس اوس شِکسن تہٕ آلژھۍ نال وولمُت۔ أمِس ٲس اکھ گاوِ ہنا۔ اکھ گاو چھِ تۄہہِ پتہٕے، گرِ رَچھان چھِ، أمِس دۄد چٮ۪وان چھِ أسۍ۔ پوٚز یہِ اوس نہٕ زانٛہہ أمِس کیُتھ گاسہٕ لووا یا کوٚم سیرا اَنان۔ گاسہٕ چھُ تۄہہِ پَتہٕے کیٛاہ گوٚو۔ کوٚم چھِ أسۍ وَنان، یُس پوے آسان چھِ اَسہِ گَرِ، یُس أسۍ چاروایَن دِوان چھِ، گٲو چھِ کھٮ۪وان، دانٛدَس چھِ کھٮ۪وان یا باقٕے کھٮ۪وان چھِ، یِم اَسہِ گَریلوٗ جانوَر آسان چھِ۔ اوس اَنان یہِ کوٚم سیرا۔ گاو بِچٲر ٲس فاقے پھُکرے۔ پھُکرے روزان تہٕ أمِس اوس نفسہٕ دادِ بیٚین ہٕنٛدٮ۪ن آنٛگنن منٛز اَژُن پٮ۪وان۔ اَدٕ ییٚسہِ ہٕنٛدِس آنٛگنَس منٛز یہِ واتہِ ہے، سُہ اوس أمِس گاسہٕ لووا ترٛاوان کھٮ۪نہٕ خٲطرٕ تہٕ دۄدٕ پاوا ہٮ۪وان۔ اَمے بہانہٕ اوس أمِس سُہ دۄدٕ پاوا ہٮ۪وان، گاسہٕ لووا تہِ ترٛاوانَس، بیٚیہِ اوسُس ہٮ۪وان دۄدٕ پاوا۔ چھِ یِتھَے پٲٹھۍ ٲس یہِ گَرِ پٮ۪ٹھٕ گَرٕ پھیران تہٕ پرٛٮ۪تھ کانٛہہ اوس أمِس چاوان روزان۔ ییٚلہِ تہِ کُنہِ گَرَس منٛز گژھِ ہے تہٕ سُہ اوس أمِس گاسہٕ لووا ترٛاوان تہٕ چاوان، نِوان دۄدٕ پاوا پاوا ہٮ۪تھ۔ وۄنۍ ییٚمہِ ساتہٕ اوس کانٛہہ یُتھ شخص وُچھُن یُس گَرِ پٮ۪ٹھ گَرِ پھیران آسہِ، تہٕ پرٛٮ۪تھ کانٛہہ آسہِ تَس زَڈا کَڑان۔ تۄہہِ آسَن یِتھۍ شخص تہِ وٕچھمٕژ، تِتھۍ نفر تہِ آسَن تۄہہِ وٕچھمٕتۍ، یِم گَرٕ پَتہٕ گَرٕ آسَن پھیران، بَتہٕ پھوٚلہ آسَن دِوان، چاے چاوان، چایہِ پیالہ چاوان تہٕ آسَن تٔمِس کامہِ سۭتۍ تہِ زَڈا کَڑان۔ أسۍ چھِ وَنان، أمِس ہسا چھے گامٕچ آگر بَٹٕنۍ گاو گٔمٕژ۔ أسۍ چھِ تٔمِس تہِ یِہوٚے ناو وَنان، أمِس ہسا چھِ گٔمٕژ آگر بَٹٕنۍ گاو۔ اَسہِ پوٚر ییٚتہِ فاقے پھُکرے۔ فاقے پھُکرے گوٚو بۄچھِ ہوٚت۔ ییٚمِس بۄچھِ آسہِ لٔجمٕژ، بَتہٕ آسٮ۪س نہٕ میوٗلمُت کِہیٖنۍ، بَتَس آسٮ۪س ژیر گوٚمُت، تٔمِس وَنان بۄچھِ ہوٚت، بۄچھِ ہوٚت، فاقے پھُکرے۔ چاوُن۔ چاوُن گوٚو گاو دۄد ہیوٚن، گٲو دۄد ہیوٚن۔ ییٚلہِ گٲو أسۍ دۄد ہٮ۪وان چھِ، تَتھ چھِ وَنان چاوُن کٲشِر پٲٹھۍ۔ دۄدٕ رٕکھ۔ دۄدٕ رٕکھ گوٚو بَبہِ منٛز نیرَن وول اَکھ دۄدٕ چھُکھ۔ بَبہِ منٛز نیرَن وول اَکھ دۄدٕ چھُکھ۔ یا ییٚلہِ کانٛہہ کٲنٛسہِ آگر بَٹٕنۍ گاو وَنہِ، اَسہِ چھُ پانَے فِکرِ تَران زِ یہِ شخص کیُتھ گژھِ آسُن۔ أمِس مُتعلِق چھَنہٕ زیٖٹھ دٔلیٖل پٮ۪وان وَنٕنۍ۔ یہِ سمجھ تۄہہِ، یُس یہِ واقعہ چھُ، یہِ سمجھ تۄہہِ آگر بَٹٕنۍ گاو کٔمِس چھِ وَنان۔ اگر یُتھُے ہیوٗ طریٖقہٕ کانٛہہ نفر تہِ آسہِ کران، أسۍ چھِ تٔمِس یُتُے یوت وَنان کہِ أمِس چھِ گٔمٕژ آگر بَٹٕنۍ گاو۔ اَسہِ چھُ پانَے تَران فِکرِ کہِ یہِ نفر کیُتھ آسہِ۔ چھُ بیٛاکھ واقعہ، بٔدری ناتھٕنۍ أدری موہر۔ دیوان بدری ناتھ چھُ رنبیر سنگھنہِ وقتہٕ کٔشیٖرِ ہُنٛد وزیر اعظم اوسمُت۔ ییٚلہِ رنبیر سنگھ اوس کٔشیٖرِ منٛز، تہٕ تَمہِ وقتہٕ اوس یہِ دیوان بدری ناتھ اکھ وزیر اعظم، پرائم منسٹر ییٚمِس وَنان چھِ۔ توٚتام ٲس کٔشیٖر اکھ الگ کنٹری۔ یہِ اوس رِشوت کھٮ۪نہٕ یہِ اوس رِشوت کھٮ۪نہٕ کِنۍ سخ بدنام۔ کالہٕ اوس اکھ حُکُم کڑان تہٕ پگاہ بیٛاکھ۔ صُبحن ہے کانٛہہ فٲصلہ کرِ ہے، شامس اوس بدلاوان۔ از ہے کانٛہہ عہدہ أکِس دی ہے، پگاہ اوس سُے عہدٕ بیٚیِس دِوان۔ از اوس أکِس فریٖقس سۄچھ کران تہٕ پگاہ أمۍ سٕے ددار واتنٲوِتھ تسٕنٛدِس مُخٲلفس خٲر کران۔ یِتھۍ نفر آسن تۄہہِ وٕچھمٕتۍ آز تہِ جموں کشمیٖرس منٛز، یِم اَمہِ قٕسمٕکۍ نفر چھِ۔ آز کرو خٲر، پگاہ چھِ تِم اُلٹہٕ بدلہٕ دِوان۔ اَکہِ حُکمٕچ میٖل ٲس ہۄکھنَے آسان زِ بیٛاکھ فرمان اوس جٲری سپدان۔ اَمیُک مطلب گوٚو، میٖل ہۄکھنُک مطلب گوٚو، پرٛانہِ زمانہٕ ٲسۍ لیکھان أدٕر میٖلہِ سۭتۍ۔ سُہ اوس آسان لیکھانٕے، مطلب، سُہ اوس آسان ہۄکھنَے سُہ میٖل، تہٕ تَتھ لَگہِ ہے کینٛہہ پَہر کھنٛڈ، سیکنڈ لَگہٕ ہن، کینٛہہ مِنٹ لَگہٕ ہن ہۄکھنَس، توٚتام اوس أمۍ آسان بیٛاکھ حُکم دیُتمُت۔ کَتھ کَتھ واژاو پٮ۪ٹھ زِ تسٕنٛدٮ۪ن حُکمن تہٕ فرمانن پٮ۪ٹھ روزنہٕ پژھے۔ از تہِ اگر کانٛہہ حٲکِم پنُن اعتبارو یا کانٛہہ حُکم بدری ناتھنہِ ہیوٗ باسہِ، أسۍ چھِ وَنان، یہِ ہسا گوٚو بدری ناتھٕنۍ أدری موہر۔ شُکریہ۔